السلام علیکم۔ ہتہٕ سا، مےٚ چھُ دوس اکھ، مگر ناو وَنو نہٕ بہٕ کینٛہہ۔ تٔمِس کوٚرُن زنانہِ دَنٛدَن دود۔ وۄنۍ گٔے أسۍ ڈاکٹرَس نِش، ڈٮ۪نٹَلَس ہسا۔ تہٕ تٔمۍ ووٚن اَسہِ ڈاکٹرَن سیوٚدُے طور، دوٚپنَس، "أمِس چھِ زٕ دَنٛد خراب، أمِس لَگان 2000 رۄپیہِ اَتھ۔" تہٕ میون دوس ووٚتھُس یورٕ، دوٚپنَس، "کینٛہہ چھُنہٕ پَرواے، اگر ڈاکٹر صٲب میون مانَکھ، اگر أمِس یہِ زبان تہِ نِکھ ژٔٹِتھ، بہٕ دِمے ژےٚ برابر 5000 رۄپیہِ۔" پَتہٕ مَتہٕ بوٗزتو تَتہِ کیٛاہ گٔے حالاتہ۔ یۄس تٔمۍ سٕنٛز زنان ٲس، گۄڈٕنٮ۪تھ ڈاکٹرَس کِک، دوٚیِم خانٛدارَس۔ بہٕ پَچاوُس بال بال، بیٚیہِ ووٚتھُس بیڈَس تَل ژوٗرِ۔ اَدٕ بِہِو تُہۍ رۄبَس حوالہٕ، بہٕ درٛاس۔ शाबाश बेटा, बहुत बढ़िया। السلام علیکم۔ ہتہٕ سا کیٛاہ وَنو، راتھ آو صُبحٲے سون پُلیٖس تہٕ ووٚنُکھ میٛانہِ زنانہِ، "ژٕ چھَکھ واریاہ بہادُر، ژےٚ یی انعام دِنہٕ، ژٕ یِکھ پُلیٖسَس منٛز بھرتی کرنہٕ تہٕ ژٕ دٔگتھکھ یِتھ پٲٹھۍ یِم ڈاکوٗ۔ اَسہِ ٲس یِہٕنٛز تلاش پٔتمیو پانٛژو ؤریو پٮ۪ٹھٕ، مگر چون چھُ کمال، ژےٚ رٔٹتھکھ یِم تہٕ دٔگتھکھ یِم۔" میٛانہِ زنانہِ یُتھُے یہِ بوٗز، تٔمِس ژایہِ یِتھ پٲٹھۍ تھر تھر، تھر تھر اندازَس منٛز ووٚن تٔمۍ، "ہتا پُلسہٕ والیا، مےٚ کَتہِ اوس شک یہِ چھُ ڈاکوٗ؟ ہے، مےٚ اوس شک یہِ چھُ میونُے خانٛدار، سُہ چھُنہ یِوان منٛزٕ روتلہِ ژیری اورٕ۔" تہٕ یہِ پُلسہٕ وٲلۍ یِم کَتھٕ بوزٕ، پُلسہٕ وٲلۍ نی یِتھ پٲٹھۍ کھرٛکھ کٔڑِتھ تہٕ ژوٚل۔ اَدا بہٕ تہِ نیرو تیٚلہِ، بِہِو۔ السلام علیکم۔ سُہ کُس اکھ گرٕ چھُ ییٚتہِ نہٕ لڑٲے چھِ بٲژن دۄن پانہٕ ؤنۍ گژھان، توٗ توٗ مےٚ مےٚ چھِ فی کُنہِ گرس منٛز گژھان۔ کٲنٛسہِ ہُنٛد چھُ روزان ژوٗرِ، کٲنٛسہِ ہُنٛد چھُ کھسان نَٹٮ۪ن۔ یِتھَے پٲٹھۍ گٔے مےٚ راتھ تہِ خانٛدارنہِ سۭتۍ لڑایہِ پیوٗنٛتاہ تہٕ تٔمِس اوس زبردست شرار۔ یُتھُے وۄنۍ صُبحُک ٹایم ووت، مےٚ دوٚپ، "بہٕ رَنہٕ یہِ بَتہٕ چاے کَرِ، اَدٕ کیُتھ؟" یہِ اوس زبردست شرار، سُہ روٗز بِستَرسٕے منٛز۔ وۄنۍ پیٚیہِ شوٹھَس پانَے چاے کَرٕنۍ، پانَے بَتہٕ رَنُن، شُرۍ تیار کَرٕنۍ، تِہُنٛد لنچ باکُس کَرُن تیار۔ ییٖتِس کالَس چھِ مےٚ وٕچھان زَنان دولہٕ۔ یُتھُے بہٕ وۄنۍ گیٹَس پٮ۪ٹھ شُرۍ ہٮ۪تھ ووتُس، مےٚ دوٚپ، "وۄنۍ ترٛاوَکھ بہٕ یِم سکوٗل بَسہِ منٛز۔" پٔتۍ کِنۍ دِژ مےٚ أمۍ خانٛدارنہِ کرٛیک، دوٚپُن، "ہتا اورٕ چھا پھَے گژھُن، آز ہا چھِ آتھوار۔" اہن سا، یہِ کُس ظُلما گوٚو؟ گۄڈے ہیٚکہِ ہے نا ؤنِتھ، بہٕ تہِ شۄنٛگہٕ ہا نا تیٚلہِ 12 تام۔ السلام علیکم۔ راتھ آو سون دوس، دوٚپُن، "ہتا عمر صٲبا، ژٕ وَن تہٕ مےٚ، تُہنٛدِ گرِ ہا چھِ آسان دۄہے اَسنٕچ آواز، اَمہِ خۄشحال زندگی ہُنٛد راز کیٛاہ چھُ؟" تہٕ بہٕ ووٚتھُس یورٕ سیوٚدُے۔ دوٚپمَس، "یۄس مےٚ زنان چھےٚ، سۄ چھِ مےٚ دۄہے پٔتلہٕ سۭتۍ لایان۔ اگر مےٚ پٔتلہٕ ٹاس یِیہِ، اَسان چھِ میٛٲنۍ زنان۔ وۄنۍ اگر نہٕ مےٚ پٔتلہٕ ٹاس یِیہِ کینٛہہ، تیٚلہِ چھُس آسان بہٕ۔ خۄدایَس کُن شُکُر، یِہوٚے چھُ سانہِ خۄشحال زندگی ہُنٛد راز۔" السلام علیکم۔ راتھ حظ گوس بہٕ واریاہ کٲلۍ سکوٗل۔ یُتھُے بہٕ وۄنۍ کلاسَس منٛز بِہِتھ چھُس، اَتہِ چھُ وۄنۍ ٹیٖچَر پَرناوان۔ تہٕ منٛزَے ترٛوو أمۍ اَکھ سوال، دوٚپُن، "ؤنِو سا بَچو، I love you کٔمۍ کوٚر ایجاد؟" اَتہِ ترٛوو ساروِیو بَچو کَلہٕ بۄن کُن، یہِ منٛدچھے۔ مگر بٕے یوت چھُس اَتہِ بہادُر، بہٕ ووٚتھُس سیوٚد تہٕ تُلُم اَتھٕ تھوٚد۔ دوٚپمَس، "ٹیٖچَر، مےٚ حظ چھُ پَے۔" دوٚپُن، "وۄتھ بَچا تھوٚد، وَن کٔمۍ چھُ کوٚرمُت ایجاد؟" بہٕ ووٚتھُس سیوٚدُے یورٕ۔ دوٚپمَس، "یہِ حظ کوٚر چایناہَن۔" دوٚپُن، "کِتھ پٲٹھۍ؟" دوٚپمَس، "نہ چھَس وارَنٹی تہٕ نہ چھَس گارَنٹی۔ وۄنۍ اگر نہٕ مِلٮ۪س، تیٚلہِ چھُس ڈِپرٛٮ۪شَن تہٕ ٹٮ۪نشَن۔ وۄنۍ اگر میلیوُس، تیٚلہِ چھَس پینٛڈ پوٚرَن کٕنٕنۍ، کَرُن تٔمِس حوالہٕ۔" تُہۍ تہِ ؤنۍزیو کمنٹَن منٛز، میون جواب چھا صحیح کِنہٕ غلط۔ اَدا بِہِو تیٚلہِ، بہٕ نیرو۔ اگر حظ ویڈیو پسند آسہِ آمُت، تیٚلہِ حظ کٔرۍزیو ویڈیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ اگر پیجس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو پیج فالو۔ السلام علیکم۔